نبی اکرم علیہ الصلوۃ والسلام سُنٛد اکھ دور چھُ یِوان، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ چھِ ہجرت کران مکہ مکرمہ پٮ۪ٹھ کوٚت؟ مدینہ منورہ۔ اور اتہِ چھِ وۄنۍ ترٛےٚ جماعت وجوٗدس منٛز یِوان۔ اکھ جماعت گٔے صحابہ کرامن ہٕنٛز، یتھ منٛز اتِکۍ انصار ٲسۍ، بیاکھ جماعت کٲفرن ہٕنٛز اور بیاکھ جماعت منافقن ہٕنٛز۔ بیاکھ جماعت، چنانچہ اللہ تعالیٰ چھُ سورہ بقرہ نازل کران، یتھ گۄڈنِچن ژورن پانٛژن آیہِ کریٖمن منٛز چھُ اللہ تعالیٰ ایمان والٮ۪ن ہٕنٛز صفات بیان کران۔ اللہ تعالیٰ چھُ سورہ بقرہ ہٕچ ابتدائی آیہِ کریٖم نازل کران۔ رۄب چھُ بیان کران گۄڈنِچ آیہِ کریٖم ہُنٛد الف لام میم، ییٚمیُک معنی پانے زانہِ حضرت اللہ جل شانہ۔ یِم الفاظ چھِ کینٛہہ حروف قرآن کٮ۪ن واریاہن سورن ہٕنٛدۍ ابتداہس منٛز لیکھِتھ آسان۔ یاسین، طٰہٰ، حامیم۔ یتھ جمہوٗر مفسرین ہٕنٛز راے چھِ کہِ یِہُنٛد معنی زانہِ پانے حضرت اللہ، اور ممکن چھُ امِچ علمیت آسہِ دِژمٕژ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تہِ، مگر امیُک راز ہیوٚکُکھ نہٕ ظٲہِر کٔرِتھ۔ اور یہِ چھُ ہر کُنہِ پٔتمٮ۪ن آسمٲنی کِتابن منٛز تہِ چھُ اللہ تعالیٰ ہن کینٛہہ تِم چیٖز نٲزِل کٔرمٕتۍ، یِم راز چھِ حضرت اللہ جل شانہ۔ مگر سانہِ خٲطرٕ چھِ ترجمہٕ بغٲر تہِ پرو، امیُک چھُنہٕ مطلبٕے پاے، مگر تمہِ پتہٕ تہِ چھِ سانہِ خٲطرٕ باعث برکت، باعث خٲر یِم آیات مبارکہ، ییٚمیُک ثواب تہِ چھِ اور یتھ اللہ تعالیٰ ہن کینٛہہ روحانی فٲیدٕ تہِ سانہِ مُسلمانن خٲطرٕ تھوٚومُت آسن، تِم فٲیدٕ تہِ چھِ مُسلمانن واتان۔ الف لام میم، ییٚمیُک ترجمہٕ چھُ پانے زانان حضرت اللہ، اور اَمِچ مثال چھِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تہِ فرمووُکھ، یُس شخص قرآن پرِ، اکھ حرف پرِ، تٔمِس مِلہِ أکِس حرفس پٮ۪ٹھ اکھ نیکی، اور اکہِ نیکی ہُنٛد ثواب مِلن 10 درجہٕ، اکہِ نیکی ہُنٛد ثواب مِلہِ۔ اور پتہٕ کٔرٕکھ یِہے مثال بیان، ولا اقول الف لام میم حرف، بہٕ چھُس نہٕ ونان کہِ الف لام میم چھِ اکھ حرف، بل الف حرف ولام حرف ومیم حرف، بلکہِ الف چھُ اکھ حرف، لام چھُ بیاکھ حرف، میم چھُ بیاکھ حرف۔ یعنی الف لام میمس منٛز چھِ ترٛےٚ حرف۔ امیُک مطلب گوٚو، یُس شخص قرآنٕچ تلاوت کران چھُ، یُتھُے أمۍ پوٚر الف لام میم، کۭتیاہ ثواب مِلیس؟ 30 ثواب مِلیس۔ ترجمہٕ کیٛاہ چھُس؟ پَیی چھِ۔ مطلب کیٛاہ چھُ؟ پَیی چھِ۔ امیُک مطلب وٕچھ سمجھ۔ یُس قرآنٕکۍ الفاظ أسۍ بغٲر مطلب چھِ سمجھان، تتھ چھِ یہِ فضیلت۔ وۄنۍ ییٚلہِ انسان فکرِ سان قرآن پرِ، وۄنۍ ییٚلہِ انسانس سمجھ یی کہِ بہٕ یُس قرآن چھُس، یہِ قرآن چھُ خۄداے مےٚ پٮ۪ٹھ نٲزِل کوٚرمُت میانہِ ہدایتہٕ خٲطرٕ، امیُک مقصد ییٚلہِ سمجھِ، أمِس کوٗتاہ درجات آسہِ اللہ تعالیٰ ہس نِش۔ اس لیے قرآن سمجھیے، جو پہلا ایک ذریعہ ہے ایک مسلمان کی ہدایت کے لیے، جو پہلا ذریعہ ہے، سرمایہ ہے انسان کے لیے۔ زٕ سرمایہ ترٛایہِ اللہ تعالیٰ ہن یتھ اُمتس خٲطرٕ۔ اکھ عظیم سرمایہ اوس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ذاتِ اقدس، اور دوٚیِم سرمایہ چھُ قرآن مجید۔ پننہِ ذاتِ اقدس سۭتۍ واتنوو فیض تہٕ برکت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم پننِس دورِ مبارکس منٛز، مگر ٲخر لاسٹُک وقت ییٚلہِ آو، تشریف نیوٗ حضرت محمد رسول اللہ، پتھ کُن ترٛووُکھ اکھ چیٖز۔ سُہ کیٛاہ چھُ؟ عظیٖم چیٖز قرآن مجید۔ اس لیے قرآن چھُ گۄڈٕنیُک اکھ اہم سُہ چیٖز یتھ تھپھ کرُن چھُ ضروٗری ہر أکِس مُسلمانس۔ یہِ ما سجٲیِن صرف المارٮ۪ن منٛز کینٛہہ، یہِ ما تھٲیِو امہِ موٗجوٗب کہِ وَلہٕ مےٚ لٲج نٮ۪ماز ژور رکٲژ پرٕنۍ، مےٚ چھِ لاسٹٕچ لۄکٕٹ سوٗر یاد، بہٕ پرٕ جلدی ژور سوٗر، مۄکلاو نٮ۪ماز ختم۔ نہ، قرآن تھاوو گرن منٛز، قرآن پرو، قرآن سمجھو، امہِ موٗجوٗب میٲنۍ زندگی، لایف گٔژھ بدلٕنۍ۔ یہِ گوٚژھ سمجھُن یُن۔ چنانچہ اللہ تعالیٰ چھُ بیان کران، ذلك الكتاب لا ريب فيه۔ یہِ کتاب، کس کتاب؟ قرآن مجید۔ لا ريب فيه، اتھ منٛز چھُنہٕ کانٛہہ شک۔ اتھ منٛز چھُنہٕ، کتھ منٛز؟ قرآنس منٛز۔ کمہِ چیٖزُک شک؟ کلام الہی آسنس منٛز۔ یعنی یہِ چھُ واقعی اللہ تعالیٰ سُنٛد کلام۔ امہِ کِس خۄداے سٕنٛدِس کلام آسنس منٛز چھُنہٕ کٲنٛسہِ شک کرنٕچ گُنجٲیش۔ اور اگر کٲنٛسہِ گُنجٲیش چھِ، قرآن ییٚلہِ برونٛہہ کُن تُہۍ پٔرِو، اللہ تعالیٰ چھُ پانے چیلنج کران، تلہٕ حض أنۍ تو تُہۍ تہِ یُتھ کلام بنٲیِتھ، یُس مےٚ کلام کوٚر نازل حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اللہ تعالیٰ چھُ پتہٕ پانے رد کران، یِم ہیٚکن نہٕ قیامت کِس صبحس تام قرآنُک رد أنِتھ، قرآن بیٛاکھ پیش کٔرِتھ۔ یہِ چھِ ییٚمہِ کتھِ ہٕنٛز دلیل کہِ یہِ قرآن چھُ حق، یہِ قرآن چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ، یہِ قرآن چھُ نٲزِل کوٚرمُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ خٲطرٕ؟ سورہ فاتحہ ییٚلہِ پوٚر اَسہِ، اَمِچ تفسیٖر ٲسۍ کران، تَتٮ۪س پوٚر اَسہِ اهدنا الصراط المستقيم۔ اے اللہ، اَسہِ ہاو سیٚز وَتھ، اَسہِ ہاو صراط الذين أنعمت عليهم، تِہِنٛز وَتھ یِمن پٮ۪ٹھ ژےٚ انعام چھُ کوٚرمُت۔ اور فلٲنۍ فلٲنۍ نِش وَتھ ما ہاو کینٛہہ اَسہِ۔ اللہ تعالیٰ چھُ بیان کران، هدى للمتقين، سۄ ہدایت، سۄ سیٚز وَتھ چھِ قرآن مجیٖد، یَتھ قرآنَس منٛز کانٛہہ شک چھُنہٕ کینٛہہ۔ اور قرآن، یہِ چھِ ہدایت۔ کیٛاہ چھِ؟ اهدنا درٛاو نا، خدایا مےٚ دِ ہدایت۔ ہدایتُک ذٔریعہٕ چھُ قرآن مجیٖد۔ اب ذمہ داری ہے، ڈِپینڈ ہے ایک انسان پر۔ مارکیٹ چھُ یَلہٕ، اوپُن۔ لُکھ چھِ بسان دُنیاہَس منٛز۔ کینٛہہ چھِ گاٹٕلۍ پہمتھ، کینٛہہ چالاک، تِم چھِ مارکیٹَن کُن نیران، تِم چھِ پَنُن روزگار۔ بیٚیِس تہِ چھُ مارکیٹ یِہوٚے، مگر سُہ چھُنہٕ ہٮ۪کان کمٲے کٔرِتھ، سُہ چھُنہٕ ہٮ۪کان فٲیدٕ تُلِتھ۔ ٹھیٖک یِتھَے پٲٹھۍ قرآن چھُ اوپُن چیلنج، قرآن چھُ بالکل مُسرٲیِتھ کِتاب، یہ آپ کے سامنے ہے، میرے سامنے بھی ہے۔ اکھ چھُ اَتھ فٲیدٕ تُلان، بیٛاکھ چھُ محروٗم روزان اَمہِ دولت نِش۔ اگر یہِ رۄبن آسہِ ہا بنٛد تھوٚومُت، اتھ آسہِ ہا شرط تھوٚومُت، گۄڈٕ حض چھُو تۄہہِ لچھِ بوٚدُے پونٛسہٕ خرچاوُن، تمہِ پتہٕ دِمو بہٕ قرآن، یہِ واتیو تۄہہِ گرٕ تام۔ یِتھ پٲٹھۍ پوٗنٛژِم رُکُن چھُ اسلامس منٛز حج، گرِ بِہِتھ چھا حج گژھان کٲنٛسہِ؟ اتھ خٲطرٕ چھُ انسان پونٛسہٕ خرچاوان، اتھ خٲطرٕ چھُ وۄنۍ ویٖزا لاگُن، پاسپورٹ بناوُن گۄڈٕ، پتہٕ گوٚژھ ویٖزا لگُن، پتہٕ گٔژھۍ حالات سازگار آسٕنۍ، پتہٕ انسانس وقت کرُن، 40 دۄہ، کوٗتاہ ٹایم چھُ لگان اتھ؟ لچھِ بوٚدُے پونٛسہٕ خرٕچ کرنہٕ پتہٕ چھِ یہِ حجٕچ عبادت انجام۔ اور قرآن پرنا، یہ بھی تو ایک عبادت ہے۔ حجس واتہِ انسان تیٚلہِ، سُہ گژھِ صحیح قبوٗل، ییٚلہِ انسانس صحیح معنی منٛز اسلام آسہِ سمجھ آمُت۔ قرآن، اگر اتھ تہِ یِم کینٛہہ پابندی آسہِ ہا، یہِ آسہِ ہا نہٕ عام پبلش گوٚمُت کینٛہہ، یہِ آسہِ ہا بنٛد، پتہٕ آسہِ ہا ونان، نہ، ژےٚ چھُے فلٲنۍ جایہِ واتُن، تتہِ چھُے قرآن حٲصِل کرُن۔ اکھ مسلمان دولت مندٕے گژھِ ہا، مالدارٕے شوقہٕ وول، سُہ گژھِ ہا لچھِ بوٚدُے پونٛسہٕ خرٕچ کٔرِتھ، سُہ انہِ ہا قرآن مجیٖد۔ مگر رب کی کتنی بڑی عنایت ہے کہ ربن چھُ قرآن عام کوٚرمُت۔ یہِ قرآن چھُ گرٕ گرٕ۔ اور وٕنکٮ۪ن یتھ ٹیکنالوجی دورس منٛز وٕنکٮ۪ن چھِ ہر أکِس چندس منٛز موبایل آسان، موبایلس منٛز چھُ قرآن پٔرِتھ۔ کمی کس چیز کی ہے؟ وہ ہم قرآن سے فائدہ نہیں اٹھا۔ اللہ تعالیٰ بیان کران هدى للمتقين، یہِ قرآن چھُ ہدایتُک ذٔریعہٕ۔ کٕمن خٲطرٕ؟ متقیٖنن۔ متقیٖن یِم تقویٰ وٲلۍ چھِ، متقیٖن گٔے تِم یِم کھوژن وٲلۍ چھِ، متقیٖن گٔے تِم یِم خۄداے سٕنٛدۍ احکام مانان چھِ، متقیٖن گوٚو تِم یِمن خوفِ خۄدا آسہِ، تقویٰ آسہِ۔ اور تِہنٛز علامتہٕ کٔر بیان اللہ تعالیٰ برونٛہہ کُن۔